ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمہِ لٹہِ کریو اَسہِ سبق شروع ہوٲیی جہازٕ تہٕ اَمِچ أڑہن پرے اَسہِ۔ آز پکو أسۍ برٛونٛہہ کُن تہٕ کرو معلوٗم کہِ اِنسانن کِتھ پٲٹھۍ بنوو ہوٲیی جہازٕ تہٕ اَمہِ خٲطرٕ کۭژاہ محنت پیٚیہِ أمِس کرٕنۍ۔ اَمیُک تجرُبہٕ کوٚر ساروی برٛونٛہہ فرانس کیو دۄیو بایو تہٕ دَپان، یُس یہِ ہوہَس منٛز وُڈنُک تجرُبہٕ اوس، یہِ کوٚر گۄڈٕنٮ۪تھ ٲسۍ فرانسٕکۍ زٕ بٲے بارٕنۍ، تِمو کوٚر یہِ تجرُبہٕ۔ تِمو گٔنٛڈ أکِس مضبوٗط غُبارَس سۭتۍ اکھ ٹوکٕر تہٕ دَپان، تِمو ہسا کٔر کٲم، تِمو بٲے بارنیو، تِمو کٔر، یُس غُبار اوس یا یہِ پھۄکہٕ ڈوٗم اوس، اَتھ سۭتۍ گٔنٛڈ یِمو اکھ ٹوکٕر۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کَٹھ، اکھ کۄکُر تہٕ اکھ بطُخ۔ تہٕ دَپان، پَتہٕ ہسا کٔر تِمو کٲم، یُس یہِ ٹوٗکٕر ٲس، اَتھ ٹوٗکرِ منٛز کٔر تِمو کٲم، یِمو بیٚہنوو اَتھ منٛز اکھ کَٹھ، بیٚیہِ اکھ کۄکُر تہٕ بیٚیہِ اکھ بطُخ۔ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ تہٕ دَپان، یُس یہِ مضبوٗط غُبارٕ اوس، تہٕ اَتھ، یہِ ہسا کھوٚت واریاہ تھوٚد، مطلب، اَتھ منٛز ٲسۍ کَٹھ اکھ تہِ اوس، کۄکُر تہِ اوس، بطُخ تہِ اوس، یہِ ہٮ۪تھ تہِ کھوٚت واریاہ تھوٚد۔ ییٚلہِ اَتھ غُبارَس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ، تہٕ کَٹھ، کۄکُر تہٕ بطخ سٲری ٲسۍ وارٕ کارٕ۔ تہٕ دَپان، پَتہٕ ییٚلہِ یُس غُبارَس أنٛدرٕ ہوا اوس، ییٚلہِ سُہ وارٕ وارٕ درٛاو، تہٕ یہِ یُس یہِ اوس، یہِ جناب محترم، یہِ، مطلب، غُبارٕ، یہِ ووٚتھ وارٕ وارٕ، وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ واپَس۔ تہٕ اَتھ منٛز یُس کۄکُر اوس، کَٹھ اوس تہٕ بطُخ اوس، تِم تہِ ٲسۍ بالکل صحیح سلامت وارٕ کارٕ۔ یہِ صوٗرتِ حال وٕچھِتھ درٛاو اِنسانَس دِل۔ تہٕ دَپان، یہِ صوٗرتِ حال ییٚلہِ اِنسانَن وُچھ تہٕ أمِس دَریو، اِنسانَس دَریو دِل۔ یعنی أمۍ سُنٛد دِل گوٚو مضبوٗط، أمِس بَڑیو حوصلہٕ۔ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پَتہٕ غُبارَس منٛز دَزوٕنۍ نار اِنگیٖٹھۍ تھاونہٕ۔ تہٕ دَپان، پَتہٕ یُس غُبارَس منٛز یہِ ہوا گرم تھاونہٕ خٲطرٕ کیٛاہ آو؟ اَتھ غُبارَس منٛز آیہِ پَتہٕ اِنگیٖٹھۍ تھاونہٕ، یعنی یَتھ منٛز أسۍ ژِنہِ ترٛاوان چھِ، سُہ چھُ آسان ٹیٖنوٗ بَنیمٕژ۔ تہٕ یِتھ پٲٹھۍ أسۍ ہیٖٹر بَناوان چھِ، تِتھَے پٲٹھۍ چھُ سُہ تہِ یِوان، سُہ اِنگیٖٹھ تہِ گول بَناونہٕ۔ تَتھ چھِ آسان پٮ۪ٹھٕ سیٖکھ آمٕتۍ لاگنہٕ، تَتھ پٮ۪ٹھ چھِ یِوان ژِنہِ تھاونہٕ تہٕ بُز چھُ وَسان بۄن کُن تہٕ یہِ چھُ گرمی دِوان۔ وارٕ وارٕ ییٚلہِ ہایڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ غُبارن منٛز نار زالنٕچ تہٕ نارٕ کنگلٮ۪ن ہٕنٛز ضروٗرت۔ تہٕ دَپان، وارٕ وارٕ ییٚلہِ اِنسانَس لٔج پتہ ہایڈروجن گیسٕچ، تٔمِس لوٚگ پتہ ہایڈروجن گیس کیٛاہ گوٚو، تہٕ اَمہِ پتہٕ پیٚیہِ نہٕ اِنسانَس ضوٚرَتھ یِمَن، یُس یِم غُبارٕ ٲسۍ آسان، یِم پھۄکہٕ بوٗسۍ ٲسۍ آسان یا پھۄکہٕ ڈیٖم ٲسۍ آسان، یِمَن منٛز پیٚیہِ نہٕ أمِس نار زالنٕچ ضوٚرَتھ کینٛہہ، تہٕ اَتہِ پیٚیہِ نہٕ تِم نارٕ کنگل تھاوٕنۍ کینٛہہ۔ ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان۔ تہٕ دَپان، یُس ہایڈروجن گیس آسان چھُ، یہِ چھُ آسان، جناب محترم، یُس گرم ہوا چھُ آسان، تَمہِ کھۄتہٕ تہِ چھُ یہِ آسان 14 گنہٕ لوٚت، یعنی واریاہ لوٚت چھُ یہِ آسان۔ غُبارن منٛز اوس یِہوٚے گیس برنہٕ یِوان۔ تہٕ دَپان، یِم غُبارٕ ٲسۍ آسان، پھۄکہٕ بوٗسۍ ٲسۍ آسان، پھۄکہٕ ڈیٖم ٲسۍ آسان، یِمن منٛز اوس یِوان یِہوٚے گیس برنہٕ۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗہَس منٛز ہٮ۪کان تھٲوِتھ۔ تہٕ دَپان، ہوٲیی جہازٕ ییٚلہِ نہٕ وُنہِ بننَے اوس، تَمہِ برٛونٛٹھٕے ٲس غُبارٕ بٲزی، یعنی یِم پھۄکہٕ ڈیٖم وۄکہٕ ڈیٖم بناوٕنۍ، یہِ ٲس، اَتھ منٛز ٲس واریاہ ترقی گٔمٕژ، مگر اِنسان اوس نہٕ اَتھ ہٮ۪کان قوبوٗہَس منٛز کٔرِتھ، یعنی سُہ اوس نہٕ اَتھ کنٹرول ہٮ۪کان کٔرِتھ کینٛہہ۔ غُبارٕ اوس ہوہَس ماتحت آسان، تہٕ یُس یہِ غُبارٕ اوس آسان، یہِ پھۄکہٕ ڈیوٗم اوس آسان، یہِ اوس آسان کَتھ ماتحت؟ ہوہَس۔ یور کُن ہوا چلہِ ہے، تور کُن وُڈِ ہے غُبارٕ تہِ۔ تہٕ دَپان، یوکُن ہوا اَتھ نی ہے، یوکُن ہوا پَکان آسہِ ہے، تُکنُے اوس یہِ غُبارٕ تہِ پَکان۔ یعنی اَتھ اوس نہٕ کنٹرول کِہیٖنۍ کہِ یہِ، اَتھ اوس صرف ہوا یَپٲرۍ پَکناوہَس، تَپٲرۍ پَکہِ ہے یہِ۔ غُبارَس منٛز بیٚہنہٕ وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک طاقت۔ تہٕ دَپان، اَتھ غُبارَس منٛز یُس اِنسان بیٚہہِ ہے، تٔمِس اوس نہٕ یہِ طاقتٕے کہِ سُہ ہیٚکہِ ہے اَتھ رۄخ پھِرِتھ، یعنی سُہ ہیٚکہِ ہے اَتھ، کٲشِر پٲٹھۍ، اگر یہِ پَکان آسہِ ہے برٛونٛٹھ، تہٕ سُہ ہیٚکہِ ہے اَتھ دٔچھُن یا کھووُر پھِرِتھ۔ سٮ۪ٹھاہ سونٛچنہٕ سَرنہٕ پَتہٕ بَنووُکھ اَکھ پَکھ۔ تہٕ دَپان، پَتہٕ ہسا اِنسانَن ییٚلہِ واریاہ سوٗنٛچ، تٔمۍ کٔر کٲم، تٔمۍ بَنوو اَکھ پَکھ، بَنوو تٔمۍ، یُس اَتھ غُبارَس منٛز لوگُکھ تہٕ آو اَتھ غُبارَس یہِ پَکھٕ لاگنہٕ۔ یہِ پکھٕ چلاونہٕ خٲطرٕ آو غُبارس منٛز اکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ تہٕ دَپان پتہٕ آو یُس یہِ پکھٕ چلاوُن اوس، اَتھ خٲطرٕ کیٛاہ آو اَتھ غُبارس منٛز لاگنہٕ؟ سٹیٖم انجن، یعنی یُس بَہہ سۭتۍ انجن چلان اوس۔ اَمہِ سۭتۍ ہیوٚک اِنسانن غُبارس اورٕ یور رۄخ پھِرِتھ۔ تہٕ دَپان اَمے یُس یہِ سٹیٖم انجن اَتھ لاگنہٕ آو، بیٚیہِ آو اَتھ پکھٕ لاگنہٕ، تہٕ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اِنسان گوٚو اَتھ قٲبِل کہِ سُہ اوس اَتھ غُبارس اورٕ یور رۄخ ہٮ۪کان پھِرِتھ، یعنی اگر دٔچھُن آسہِ ہَس پھِرُن یا کھووُر آسہِ ہَس پھِرُن، تہٕ سُہ اوس ہٮ۪کان یہِ پھِرِتھ۔ ساروی برونٛہہ کوٚر 1783 عیسویَس منٛز غُبارس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڈو۔ تہٕ دَپان 1783 اوس سنہٕ، ییٚلہِ فرانسٕکۍ أکۍ، جناب محترم، غُبارٕ بازن گۄڈٕنِچ لٹہِ کَتھ منٛز؟ پھۄکہٕ ڈیٖمِس منٛز بِہِتھ وُڈو کوٚر۔ أمۍ سُنٛد ناو اوس ماؤنٹ گولفایر، تہٕ أمِس اوس ناو ماؤنٹ گولفایر۔ یِمن غُبارن ٲس ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ تہٕ دَپان یِم غُبارٕ ٲسۍ، یِمن ٲسۍ ہٮ۪وان ڈاک سارنٕچ کٲم تہِ، یعنی اورٕ یورٕ ڈاک پکناونٕچ کٲم تہِ ٲس یِوان یِمن ہٮ۪نہٕ، یِمن غُبارن۔ ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ، تہٕ دَپان یِہوٚے پھۄکہٕ ڈیوٗم وٕچھِتھ کوٚر اِنسانن ہوٲیی جہاز بناونٕچ کوٗشِش، یعنی پتہٕ گوٚو کامیاب اَتھ منٛز تہٕ بنووُن ہوٲیی جہاز۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنِکہِ وُڈوُک کامیاب تجرُبہٕ۔ دَپان 18 اوس دسمبر، 1853 اوس سنہٕ، تہٕ دَپان ییٚلہِ امریکہ کیو دۄیو بایو تہٕ ہوٲیی جہازٕ وُڈناونُک گۄڈٕنیُک کامیاب تجرُبہٕ کوٚر۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اِروِل رایٹ۔ تہٕ دَپان أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚکِس اوس ناو اِروِل رایٹ۔ یِم ٲسۍ أکِس پادرِ سٕنٛدۍ نیٚچوۍ۔ تہٕ دَپان یِم ہسا ٲسۍ کَس سٕنٛدۍ؟ أکِس پادرِ سٕنٛدۍ نیٚچوۍ۔ پادرِ چھو تۄہہِ پَتہٕے، یُس گِرجا گرس منٛز آسان چھُ۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ تہٕ دَپان یہِ اوس پادٕرۍ تہِ، مگر أمِس اوس سۭتۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، تہٕ گۄڈٕ ٲسۍ یِم کیٛاہ کران؟ یِم ٲسۍ رنٛگ ساز، یعنی رنٛگ کران۔ پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ تہٕ دَپان پتہٕ ہیٚچھ یِمو سایکل بناوٕنۍ تہٕ لاسٹس ٲسۍ یِم بناوان مِشیٖنن ہٕنٛدۍ پُرزٕ۔ یِہُنٛد یہِ گۄڈٕنیُک جہازٕ وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ تہٕ دَپان، ییٚمہِ ساتہٕ یِمو گۄڈٕنیُک وُڈنُک تجرُبہٕ کوٚر، سُہ روٗد کٔژَن سیکنڈن؟ 12 سیکنڈن۔ اَتھ وقتس منٛز وُپھیو یہِ جہازٕ صرف 25 فُٹ دوٗر تام۔ تہٕ یوٗت اَتھ ٹایمس دوران کوتاہ دوٗر تام گوٚو یہِ؟ 25 فُٹ دوٗر۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ تہٕ دَپان، یُس یہِ تجرُبہٕ، کامیاب تجرُبہٕ گوٚو، اَمہِ سۭتۍ گوٚو اِنسانس یقیٖن کہِ سُہ ہیٚکہِ ہوہَس منٛز کٕہٕنٛدۍ پٲٹھۍ وُڈِتھ، یِتھ پٲٹھۍ جاناوار وُڈان چھِ۔ رایٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ تہٕ دَپان، یِمے رایٹ برادران، یِم وِلبر تہٕ اِروِل رایٹ چھِ یِوان ماننہٕ کہِ یِمے ہسا چھِ ایجاد کرن وٲلۍ ہوٲیی جہاز۔ تہٕ اِنشاء اللہ باقٕے یُس آسہِ، سُہ آسہِ بیٚکِس ویٖڈیوَس منٛز۔ دِیِو اِجازت، خدا حافظ۔